امی خاطر من مسجد نبوی وشنی گچان یا مسلمان شوق بوچھا کتس امامت کرن محمد رسول اللہ صلی اللہ علیہ وسلم مسجد نبوی وشنی گچان یا مسلمان پانی بنے میت فان جانو پان مدین اس کیا ہے دے اکھر میں کعبہ بیاخت تیوک ہر میں مبارک اکھر میں کعبہ بیاخت تیوک ہر میں مبارک از شاہ رسالت چھوئے فرمان مدین اما بعد فان خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الامور محدثاتها وكل محدثه بدعه وكل بدعه ضلاله وكل ضلاله في النار يقول الله تعالى وتبارك في الفرقان الحميد والقران العظيم بعد اعوذ بالله من الشيطان الرجيم فمن يرد الله ان يهديه يشرح صدره للاسلام وقال الله تعالى في مقام اخر من عمل صالحا من ذكر او انثى وهو مؤمن فلنحيينه حياه طيبه وَلَنَجْزِيَنَّهُمْ أَجْرَهُمْ بِأَحْسَنِ مَا كَانُوا يَعْمَلُونَ رَبِّ اشْرَحْ لِي صَدْرِي وَيَسِّرْ لِي أَمْرِي وَاحْلُلْ عُقْدَةً مِّن لِّسَانِي يَفْقَهُوا قَوْلِي رَبِّ زِدْنَا عِلْمًا سُبْحَانَكَ لَا عِلْمَ لَنَا إِلَّا مَا عَلَّمْتَنَا إِنَّكَ أَنتَ الْعَلِيمُ الْحَكِيمُ اللَّهُمَّ صَلِّ عَلَى مُحَمَّدٍ وَعَلَى آلِ مُحَمَّدٍ كَمَا صَلَّيْتَ عَلَى إِبْرَاهِيمَ وَعَلَى آلِ إِبْرَاهِيمَ إِنَّكَ حَمِيدٌ مَّجِيدٌ اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا من بلائك قبل ذلك اللهم آتك رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار اللهم لا سهل إلا ما جعلته سهلا وأنت تجعل الهدن إذا شئت سهلا اللهم انصر جيوش المسلمين نصرا عزيزا وافتح لنا وافتح لهم فتحا مبينا وعقلا كاملا وعلما نافعا وعملا متكبلا ورزقا واسعا وشفاعا من كل داء رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات انك غافر الذنوب والخطايا برحمتك يا ارحم الراحمين امين يا رب العالمين سنش دریائے رحمت یا الہی سنش دریائے رحمت یا الہی من شن کے بجز اخروسی ہی من شن کے بجز اخروسی ہی عطا کر تم پن رحمت خدا آیا عطا کر
تم پن رحمت خدا آیا فلم گلشن چلم سوری تباہی فلم گلشن سلم سوری تباہی چنشدری یا رحمت یا الہی اگر نئی چانی فضلک ساتھ روزم ربا اگر نئی چانی فضلک ساتھ روزم بدنیا روز زن بے آب ماہی بدنیا روز زن بے آب ماہی سچھی ہم داد رس ہر آن ہر دم رب سچھی ہم داد رس ہر آن ہر دم چنشی میانی باپت خیر خواہی چنشی میانی باپت خیر خواہی چنش دری یا رحمت یا الہی چھو خالد آشت چونس برس تل رب چھو خالد آشت چونس برس تل دیتم دا دن دوا سی نش وفائی دیتم دا دن دوا سی نش وفائی می نشن کیا بجز اخروسی آہی اللہ تعالیٰ سند ذات اقدسس کن آسن تمام قسمک حمد و ثنا حمد و تعریف شکر و صفات درود و سلام آسن درود و رحمت آسن درود و برکات آسن سارنی انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین بالعموم بالخصوص امی امت کے سردار و سربراہ محمد الرسول اللہ صلی اللہ علیہ وسلم تحصیل بجبیارہ کی سیت قصب کس نزدیک ترین گامس منچ اس ونکنس ایک اس دینی مجلس من جمع اللہ تعالیٰ کرن سون سمن پن دربار قبول یم اس پن حاجات ہت آمت تم کرن یہ مجلس برخاست گھن برونٹھی روا پروردگار یم اس پن ہموم تو گموم ہت آمت تمن سارنی کرن اللہ تعالی یہ مجلس برخاست گھن برونٹھی رسید آمین یم بیمار آمت تمن کرن شفا کاملہ شفا عاجلہ یم گرن من تمن کرن شفا کاملہ تو شفا عاجلہ آمین اش یم حیثیت اللہ تعالیٰ ہن گاری مت اش مسلمان آسنک حیثیت اللہ تعالیٰ ہن پن فضل تو پن کرم ست نواد مت اش یم حیثیت اللہ تعالیٰ ہن منتخب کرمت پنو بندو منز کہ اس چھو اللہ تعالیٰ ہن نوری ایمان نوری اسلام نوری توحید کورمت عطا قرآن مجید اخت تو ژۄداہ سورہ مبارک یل پرن رب چھن ونن یس میں فیکٹری دس
یس مے کمپنی دس، یس مے زمین جائیداد دیت، یس مے دنیائی جا و حشمت دیت، یس مے دنیائی سٹیبلٹی دس، یس مے دنیائی کاروبار دیت، یس مے دنیائی فخر و غرور دیت، یس مے دنیائی تھدر دیت، سنواز مے پن خور سیت، سنواز مے پن رتر سیت، تمس شاء اللہ تعالی گومت مہربان. رب چوانن فمن یرید اللہ ان یهدیہ، پس یمس اللہ تعالی یسن چھ بکرن یہ ہدایت سج مالا مال. ساروی خود بڑ دولت شام پڑ خفتن تی پڑو انشاءاللہ. قرآن مجید یس سورہ چھ گڈنک ترتیب لحاظ سورہ فاتح یت ونن چھ یہ چھ مغز، یہ چھ نچوڑ، یہ چھ سینٹرل آئیڈیا، یہ چھ مورل آف دی ہولی قرآن. اگر قرآن مجید کین مضامینن ہن سینٹرل آئیڈیا اکس انسانس حاصل کرن، علماء چھ دپن تمیک سوری ہسا چھ نظر یون سورہ فاتحس مس. یلے سورہ فاتح چھ پرن نماز مس انفرادی استن یا اجتماعی استن سون منہج لا صلاۃ لمن لم یقرا بفاتحۃ الکتاب اشون اللہ چھ کرن عمومس پر دلالت یہ انفرادی نماز سن، یہ اجتماعی نماز سن، یہ فرد سن، یہ سنن سن، یہ نوافل اومد سن، یہ نماز استسقاء سن، نماز کسوف سن، نماز خسوف سن، تم سن چھن نماز، تم سن چھن نماز، یس نماز اندر پر امام ست مقتدی ست سورۃ الفاتح. کیاز فرمو قسمت الصلاۃ بینی و بین عبدی نصفین، مقر پانست پنس بندس درمیان نماز نصف نصف تقسیم. صحیح مسلم کے حوالے مقر نماز پانست پنس بندس درمیان نصف نصف تقسیم. سو کیا گو یہ نصب رب سن خاطر نصب پن خاطر نانا قل ان صلاتی و نسکی و محیای و مماتی للہ رب العالمین. فرما اخ مین نماز مین قربانی میون زند رودن میون مرن للہ رب العالمین. ام سوری اعمال چھ صرف تو صرف برائے رضائے حضرت اللہ. تیل کیا گو نصب نصب تقسیم اتمن چھ گڈنے کس حصس من بند کرن رب العالمین سن توصیف بیان، تعریف بیان، تحمید بیان، بڑائی بیان، کبریائی بیان، تھزر بیان، بجر بیان. بند چونن الحمدللہ رب العالمین، تمام قسمک حمد و ثنا، تمام قسمک تعریفات صرف تو صرف تم سن خاطر یس تمام عالمینن ہند رب. بند چونن بچس کرن اعتراف الرحمن الرحیم ساروی خود زیاد رحم کرن وول، ساروی خود زیاد مہربان ذات ذوالجلال حضرت اللہ. بند چونن مالک یوم الدین، دنیا سندر تچھو مالک صرف پروردگار، مگر یت دنیا سندر چھن بند ترومت آزاد. وَحَدَيْنَاهُ النَّجْدَيْنِ، مے کر امس دشونی چیزن ہنز نشاندی، مے کر امس دشونی وطن ہنز نشاندی یا رسول اللہ صلی اللہ علیہ. پتہ کیا ونس اما شاکرن
وإما كفورا. من قتل تنگوك مسلمان من گون پٹوك مسلمان من خوز تنگوك مسلمان من زر پاروك مسلمان ویجباروك مسلمان واغهاموك مسلمان من وبدنوك مسلمان من گاموك تقذبوك مسلمان فرما بردار بنتن یا نافرمان بنتن امیش ژتجہن ورین پنتان ورین شیٹھن ورین محلت دس مزات ذل جلال حضرت اللہ مگر رب دپن چھے پتہ چکوتا نافرمان چھک چشکوانا رود چھن پیونے چشکوانا شین چھن پیونے چشکوانا دعا شن قبولی گا سا چشکوانا استسکا پرت اس کیاز گئن رحمت باران سج مالا مال رب فرمان ولو يؤاخذ الله الناس بظلمهم ما ترك عليها من دابة ولكن يؤخرهم الى عجل مسمى بحزواني يا آزاد يسمت رومد پنن بند يا رسول الله صلى الله عليه وسلم اگر میں امس یا ایسے قانون تھومت یہ رٹن بو فورن یتھ یہ گناہ گئے تل ونی بو یہ کوتا نافرمان چھو اگر میں یہ قانون ایسے بنومت یتھ کان غلط کر برٹن سو امی سات رب فرماون ما ترک علیہ من دابا تل بھون طیرو اس زمین اس پٹ کانتی جاندار کیازی تُہ چھو ہر قدمس پیٹھ تُہ چھو ہر آنس مز اللہ تعالیٰ سنز نافرمانی اندر مبتلا اللہ یمس بجائے ذات پاک حضرت اللہ کثرت تعداد چھو نافرمانی اندر مبتلا ون کر چھو امیک جزا تو سزا ون کر چھو امیچ مزور رٹے یس رت کرے تمس آس رت تت پھل اس غلط کر تمس آس تت سزا یہ کر مالک یوم الدین ام دو کر اعلان یہ مالک یمک نس اعتراف کرن اس نماز کیا کریں ورے ان الملک عین الملوک العرض عین الجبارون وعین المتکبرون ون اقدام اسو تی خیال پلن بجائی پستن بجائی ون اقدام اسو تی خیال پلنی می بخار پستنی می بخار ون اقدام اسو دپن همی شم پشرو مد پان یمی شم پشرو مد پان مگر بوز ان الملک آز کچھ بادشاہ ذات پاک حضرت اللہ عین الملوک العرض یم زمین ہند بادشاہ تم کتچ عین الجبارون یمو سرکشی شکرمز تم کتچ عین المتکبرون یم تکبر گئی کرن تم کتچ ولو آز ہی تمن سارنی اکس اکس لمحس حساب ذات ذوالجلال حضرت اللہ مالک یوم الدین ونچ ام پت بند کرن پن عجزی تو ان کی سوری ہن تو پن بند آسنک اعتراف ایاک نعبد و ایاک پروردگار بکرے چانی اوت عبادت بمنگے چے اوت مدد اس گڈنک مدد تو گڈنک مسل چھ اس رب سن دربار تراون سو کیا چھ تراون کھن چن نہ پوشاک نہ صحت نہ زراعت نہ مال نہ جائیداد نہ اہدن الصراط المستقیم پروردگارا مے کزی سزی وتک ہنز ہدایت مے ہزی سز یمس یہ سز وت آئے ہاؤن تمس اللہ تعالیٰ گومت مہربان یہ کمس ہاون رب قرآن مجید ون سورے عنکبوت کے حوالہ والذین جاہدوا فینا لنہدینہم سبلنا
یہ وقت ژھارن خاطر جدوجہد کریں، یہ وقت حاصل کرنے خاطر پرن، یہ وقت حاصل کرنے خاطر کوشش کریں۔ یہ نہیں چلے گا رٹ مولوی، یہ چلے نا بس ان پڑھ، یہ چلے نا دل گھ صاف آس، یہ چلے نا بس نا زانن وول، یہ چلے نا بس ان پڑھ، یہ چلے نا مے چھن پڑھمت۔ اللہ تعالی سن دربار چھن یم عذر کانس انسانس مکلاون وال، ام خاطر کوشش کریں۔ یل انسان کوشش کرن تیل چھ رب ون لنہدینہم سبلنا، تیل چھس بہ بندس ہدایت وت کرن سہل تا آسان یا رسول اللہ صلی اللہ علیہ وسلم۔ دہا بنو اخ قنیز اس اخ نوکران اس عرب کس قطام قبیلس، یہ اسلام کرن قبول مگر چھ غربت اندر تو مفلسی اندر۔ پروردگار غربت نش نجات، پروردگار مفلسی نش نجات، لاچاری نش نجات، بے بسی نش نجات، اتھ دارن نش نجات، پنہ ڈیر کر سیر، سانن بے روزگار گوبرن کر رت روزگار آتا، حل حل روزی کر آتا، سانن اولادن کر حلال روزی آتا۔ امین یا رب العالمین۔ فرمان فقان لہا خباعن فی المسجد او حبش، یہ اس نے غریب ام کر اسلام قبول، امس دیت ہدایت ربن، ون یل نے امس کہین اس ون چھ مسجد، مسجد چھنا مسجد نبوی، مسجد یم چھ زیارت خطر وندش اخلش تو وساس، اخلش تو تروساس، اخلش تو چجیساس، اخلش تو پنچساس مسلمان کر جاوان کمی خاطر من مسجد نبوی وشنی گچان یا مسلمان شوق بوچھا کتس امامت کرن محمد رسول اللہ صلی اللہ علیہ وسلم، مسجد نبوی وشنی گچان یا مسلمان، فانی بنے میت فان جانو ہو پان مدین۔ کیا ہے اخر میں کعبہ بیاخت تیوک ہر میں مبارک، اخر میں کعبہ بیاخت تیوک ہر میں مبارک، از شاہ رسالت چھوئی فرمان مدین۔ مسجد نبوی اسمس امس غریب خاتون ہند خاطر کھوم یون گاڑن، یا یون اخ چبوتر بناو یو تام امس طاقت دی پروردگار، تو تام لسط بسی یت کون اسمس انی مقدر کوت وات نون مسجد نبوی استام۔ فرماون عائشہ ساری پڑھو رضی اللہ تعالی، فرماون ون چھس بت مسجد نبوی اس لڑے میون حجرے مبارک تھی، ون چھ یہ مز مز یون مے نش تہ، کمس نش، کمس نش، عائشہ رضی اللہ تعالی عنہ۔ فرماون یتھی مے نش یون فلما تجلس اندی مجلسا، یلی مے نش یون الا قالت، یلی مے نش یون تو مگر یہ ہر وقت ین وز یہ شعر پڑھن، کس شعر یس بہ تہ نش پڑھ دپن یوم الوشای من تعجیب ربنا ویوم الوشای من تعجیب
ربنا ألا إنه من بلدة الكفر عن جاني يلي مني شيوان شو ضروري شعر پر اگ دو گومي صبرك پايمان لبريز ميون امس هي كوري هي همشيرا هي جگرا سيلت من الشكي ونسيك بدنوا يوم الوشاي من تعجيب ربنا على إنه من بلدة الكفر أنجاني سيكاين شكي شعر بڑا سيكاين راز أتبس دبنية سيشو رازي بأي ونيت دوبنس بس أكس أمير قبيل اسكنيس نوكر يمن اس اك دشيزا انهرش كورا بس أمس خدمت كارن اك دو پيو أمس سران كارن أمس اس هار لگت أميل پلو كڑ هار تي كورو نبر سران كارن ويس بشس أمس خدمت کرد يتھ أم سران مقلو کرت یہ لاگی ہے پلو مگر ہار چھو نون یوس قیمتی ہار یمو دب ہے چا غریب چا کنیز تھوت أم سن ہار کھٹت میں دب خیر غریب چھس بو مگر چور چھس نا کاشر پوچھ چھ ونا لکموت گو لکموت گو آنی گوٹ بش صفائی دیوان مگر میون چھربان یمن دوپ میں ہتسا یہ مے ڈیر ہتسا یہ مے بیگ ہتسا یہ مے پھلان چیز وچھو تھی یمو دوپ نہ ون کرو ہے تلاشی میں دوپ کرو تلاشی یمو کر نہ مے تلاشی عام کی یمو کر مے پوشید مقام استام تلاشی یمو کرس بہ الف ننگا بش دپان یمن ہے ثور چھس نا بہ غریب چھس بہ مگر ثور چھس نا مگر یمو نے مونے یمو مون نا مے جوڑ پن رب تو پنس ربس کن میان رب پوز پزرا یل انسان کوشش کر وت چھس کرن سہل تو آسان ذات پاک حضرت اللہ اس کرا کوشش کوشش کرا اچھا اللہ تعالیٰ سنز بارگاہ اندر ات تھل تلن خاطر تیار اچھا رب سنز بارگاہ اندر منگن خاطر تیار اچھا رب سنز بارگاہ اندر ذکر کرن خاطر تیار اچھا رب العالمین سندس دربارس اندر سرب سجود سبدن خاطر تیار دپن مے جوڑ رب تو مے دوبس اے پدر نن راون والے اے پدر گاش راون والے مے کرزی یمہ تہمت نش آزاد دپن بچھس ونہ پروردگار زار پارے کران اما ہیر کنیاو جانورا گٹھی جانور یمے یمی جانورن ترو یہ ہار منز مجموعہ سندن یہ ہار اس رومت اس جانور سوز ربن گنٹ ہو یہ گنٹ ہو جانور گو تراون پن توت مز یہ ہار بری مجلس مے دو مقدیو نظر مے ونو بس غریب مگر چھس نور مگر تہ مون ون میون ون یل تو یہ ون ون کرن بہ تہز نوکرزی کی ون گس بہ سیدھا در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم ونیک تام بہ مانن سین سمان مگر آز کر بہ اعلان اشہد ان لا الہ الا اللہ واشہد ان محمدا عبده ورسوله یوسی شعر پڑھن اوید اپنس و یوم الوشائی من تعجیب ربنا ہارک دو رب العالمین سندن عجائبات اندر
ہارے بنو بدہر سبب علا انہ من بلدت الکفر انجانی یہی واقع بنو ظاہری سبب مے دت کفر چو ان گٹو نش رب النجات بلجس لب نپ کرنے اشہد ان لا الہ الا اللہ واشہد ان محمد عبدہ ورسولہ لا يدخل الجنة الا مؤمن اوت تام اسلم پنن پان لبن ہدایت اسمس من دت مے ربن ہدایت یل مے ہدایت دت ربن ون چھ مے ومید ون کر مے جنتس داخل ذات پاک حضرت اللہ ربن چھ اس گاری مت تئی تھزو گوری مے ون رسول اللہ صلی اللہ علیہ وسلم کرنو اعلان بلال سری پڑیو رضی اللہ تعالی یا بلال قم فعذن اے بلال خلاوت اعلان کر لا يدخل الجنة الا مؤمن کوئن گے سونے جنت داخل یمس نے ایمانک توفیق تے اسلامک توفیق دی ذات پاک حضرت اللہ ابن الخطاب اے خطاب سنگ گھبرا سکس گو فاروق اعظم سری پڑیو رضی اللہ تعالی اذهب فنادا فی الناس اذهب جا اذهب جا فنادا فی الناس لکن مند کر اعلان انہو کہن تگسنو تحیمز لا يدخل الجنة جنت از داخل الا المؤمنون جنتس گژھو داخل یمس ایمان انک توفیق دتو ذات پاک حضرت اللہ ربن چھ اس گاری مت من چھس بہ تمہید تو کر بیا ربن چھ اس گاری مت از دت ربن ایمان صدہیم پارچ ربما یود الذین کفروا لو کانوا مسلمین ربما یود الذین کفروا لو کانوا مسلمین واریہ موقع شیون گارن یل تم پن چانٹ شکارن تما دبن چھ کاش استی آسا بنے مت مسلمان علماء کرن بیان یل یمن موتک وقت چھ واتن یس ایمان نش محروم ربما یود الذین کفروا لو کانوا مسلمین صدہم اس پار کے شروع اسمز ربن کرمت بیان یہ محشی اکثر موقن پیٹ یہ تمہ کرن قاش اشتی آسی سین مصرو مدزات پاک حضرت اللہ یلی من زو چکان دی یلی من قبر منز یہاں زالن چھیوان ارچی قبر منز تی دفن کرن یلی پگاہ یمن حساب کتاب لگے یل پگاہ یم میدان میشر اسمن جمعین کرن یم کیا وجن یود الذین کفروا لو کانوا مسلمین یم کرن تاکہ یہ آرزو تو تماح قاش است آسی سین خلمت ذات پاک حضرت اللہ جل جلالہ جل شانہ مگر یہ مسی سین خول ربنا من چھنے میں ذمہ داری یہ چھنے من کا ذمہ داری ابو ہریرہ سو شاگرد تمس اس ناؤ وہب بن منبع تر پن مگر صحیح پرونسیشن وہب بن منبع یو شاگرد کمس ابو ہریرہ رضی اللہ امس ون شخصن یت پٹ اس ون پتہ حض سری آزاد کلمہ پوربت اگر اس کمزوری مگر کلمہ سن پٹھ اسمت سائلا ام تی ون امس الیس لا الہ الا اللہ مفتاح الجنہ اش ایمان ون مت کلمہ پڑھمت لا الہ الا اللہ پڑھمت الیس لا الہ الا اللہ مفتاح الجنہ کیا لا الہ الا اللہ پڑھن چھنہ جنت چ کونس قال بالا جنت چ کون شکس لا الہ الا اللہ ولكن ليس مفتاح الا له اسنان مگر ایمان انن والے کلمہ پڑھن والے اسلام قبول کرن والے ولكن ليس مفتاح الا له اسنان
دنیاہس منچن کہن کنز یتن کھمبچ یتن دندچ سدی نظر چیس کون چے اچھا کھمب اچھا دند اچھا دند فَإِن جِئْتَ بِمِفْتَاحٍ لَهُ أَسْنَاهٌ فُتِحَ لَكَ سدی نظر اگر چے سکل مشی سید یا دند تے سید یاد تھا اگر چے سکون سید یا دند سید فُتِحَ لَكَ تیل ہے کہ تو جنت کل کھولت وَإِلَّا لَا يُفْتَحْ لَكَ وَنِ اگر نہ سکون شے سید صرف چھ تھوم چھڑی آرزو قرآن مجید چھ سورہ نساء مز کر بیان لیس بِأَمَانِيِّكُمْ وَلَا أَمَانِيِّ أَهْلِ الْكِتَابِ ہے خطر کن کہ مسلمان چانن چھڈی آرزو ہن پٹھ چھن کامیابی ہے ویر کہ مسلمان چانن چھڈن آرزو ہن پٹھ چھن کامیابی کامیابی گسن بشس ونی مسلمان ناوک پت بشراب چبا زار گندا بد اخلاقی کرا بے شرمی کرا پت بریت مسجد مزیما امسا شک زہرن میں پڑ لا الہ الا اللہ پت یہ کرت تے ولیکن لیس له مفتاح الا له اسنان تلا اخ گرا دین ہائت یت وچھن کان تھود یت مجلس مز میانن محترم سامعینن مز مقتدر سامعینن مز جس دپ سانس گرس من چھن پریشانی کان گرا وچھن تھود کان نفر وچھن اے کیا وچھن یہ کم سد گچھیا دور اس کم سد گسا رب سندس رحمت اس و امیدوار کم سد رب فرماون ام خطر ضرورت من عمل صالحا من ذكر او انثى وهو مؤمن فلنحيينه حياة طيبة اگر چہ مزدار زندگی اگر چہ امن واجن زندگی اگر چہ خوشی ہن زندگی اگر چہ قرار زندگی اگر چہ مٹھاس واجن زندگی اگر چہ رچ زندگی اگر چہ خیر و بلائی ہن ضرورت چھے مطلوب تیل کیا شکارو گڈ چھ ایمان ست رشت جوڑ گچھو پرستو یوڑ گچھ بلا لحاظ مسئلہ کو جماعت لڑائی بغیر جھگڑ بغیر یہ مسجد ہن پیغام چھ یہ گچھو پرچھو یوڑ گچھ پنس عیالس دپیوس مولوی صبن ون طالب علمن ون شاگردن ون ایمان تا عمل صالحس من چھ گرن ہن سکون گرن ہن قرار گرن ہن امن گرن ہن شانتی ون سا گوبر میون چھ کرنوخ میں بی ٹیک ایم ٹیک ون سا گوبر میون چھ کرنوخ میں گریجویشن ایم بی ایم کام بی کام ون سا گوبر میون ما مانے ال ایمان ون سا گوبر میون ایمان کیا گو ون سا گوبر میون لغوی طور کیا گو ایمان ون سا گوبر میون استا اصطلاحی طور کیا گو ایمان لڑائی بغیر ہس اش اکس کرن بلیم یمو کور غلط ہمو کور غلط ہمو کور غلط ہمو کور غلط مکریو بلیم تو اکس مکریو کلیم تو اکس مکریو اکس کرٹیسزم مکریو تنقید تنقیس تحقیر تذلیل مکریو اکس اخ پیٹ حملہ مسجد چھن امہ خاطر کی جمعہ چھن امہ خاطر کی اجتماع چھن امہ خاطر کی نشہ اس امہ قائل اشن مسجد بناون خاطر ٹینگس منز اس کرو ہنفی برادری دل آزردگی کت ان واللہ سانن مسجد بناون کن مقاصدن من چھن کن کونس منز تی یہ مقصد اس کرو کنسی بے سکول آف تھاٹ کس مسلمانس عزتس ٹھیس واتناون مضموم تو ناکام کوشش کن صورت تیلے اس ہمو سام مسجد چھ امی خاطر اجتماع چھ امی خاطر اس کرو احتساب اس کیا زیرو بستیم سکون تو قرار اس کیا زیرو گرن سکون تو قرار اس کیا زیرو انفرادی حیثیت اجتماعی حیثیت
اکھ ہسا چھ ایمانچ کمی بی ہسا چھ اعمال صالحاتن ہز کمی پرستو پنس گر بچس تتیا ون من عمل صالحن یم عمل صالح کر صالح عمل کز گئی صالح عمل چھن سا یت سماج ون صالح عمل چھن سا یت بون صالح عمل صالح عمل چھن سا یت چون مفتی سب ون صالح عمل رچ عمل چھن سا یت میون مولوی سب ون رچ عمل شخص چھ نماز پڑھن کیا پڑھن توحید تو رسالت اقرار کرن پت گۄڈنیک فرض کیا چھ کیا چھ نماز شخص چھ نماز پڑھن ابو ہریرہ چھ راوی رضی اللہ تعالی ان الرجل لا یصلی 60 سنہ فلا تقبل له صلاه یمو عربی پڑھمت اس تمن طور فکر ات چھ تنوین تنوین چھ دلالت کرن عمومس پٹھ عموم گو 60 ورین ہز نماز من چھس نہ اکھ وقت تہ قبول کورمت پروردگار کتن ورین چن پڑھمت اس بنو رات مسجد یت امیر کبیر ساری پڑھو رحمت اللہ امیر کبیر اس ولن پنس رحمت اس من پروردگار اس تری لٹ یوڑ یت چانہ تو میانہ یون گو نبر کڑن تو ڈائے کوینٹل یون گو زالن یم تری لٹ کشیر تھو احسان یم سفرچ صعوبت کر برداشت یم سفرک مسائل کر برداشت یم یت ایمان سوت سوت انڈسٹریل ریولیوشن سنتی انقلاب یم ستھ سادات ایم پانس سوت یمو یت کشمیر آرٹس دیت یس آ زوال پذیر ایم دیت ایمانچ تو اعمال صالحاتن ہنز دعوت ایم پر 60 ورین نماز شخص لم تقبل له صلاتن اخ وقت تہ کور اس نو قبول ذات پاک حضرت اللہ مے کن تھوزو توجہ یہ چھ ایمانک مسئلہ ون پرسک رسول اللہ صلی اللہ علیہ وسلم وجہ کیا حل 60 ورین ہنز نماز چھن قبول فرمان لعلہ یتم الرکوع ولا یتم السجود ویتم السجود ولا یتم الرکوع ام پڑھ 60 ورین نماز بعد اس کرن سجد برابر رکوع نامکمل بعد اس کرن رکوع نامکمل سجد برابر ام ہچن 60 ورین اندر تقبیر تحریمہ کت پٹ کر گلز کت پٹ گنڈن نظر ککن تاون اما شروع کت پٹ نماز کریں اما تعوذ کر چھ پڑھن تسمیہ کر چھ پڑھن سورہ فاتح کت پٹ چھ پڑھن دن سور کت پٹ چھ پڑھن رکوع کت پٹ چھ کرن سجدہ کت پٹ چھ کرن ام بنو مدد مگر مسجد مز اس نہ غسل ہیچن نہ اس مسجد اندر طہارت ہیچن نہ اس مسجد اندر چت میں دن آداب نہ اس مسجد اندر چت میں تعلیم دن آز ہیچن ارکان نماز شرائط نماز سنن نماز واجبات نماز نماز توت تام نامکمل یوتام گڈنیت علیمی حاصل کرن مسجد مقصد توت تام نامکمل مبارک قطر ٹنکن مسلمان یمو شارٹ پیریڈس اندر یہ تعمیر کر مکمل تہندس ات جذبہ ایثارس کرن پنہ دربار قبول پروردگار رب العالمین کرنیو یت بدل جنت الفردوس اندر جائے یہ عمل کرنیو پن دربار قبول رب کائنات آمین مگر یوتام نہ یہ صبح تو شام درس آس یوتام نہ تھی پانچ وقت پن مسجد مز ادا کرو یوتام نہ تھی ہچو بانگ کت پٹ پڑھن یوتام ہچو اقامت کت پٹ دن توتام مسجد ہن مقصد نامکمل میانو عدیدو میانو شفیقو میانو رفیقو تچوہیت اذا کان العمل خالیا عن الریا ومقید بالسنہ
عمل چھ بنن تیلی عمل صالح زچیز تھو یاد اذا كان العمل خاليا عن الرياء ومقيد بالسنة يوتام نی چون تی مین عمل آسی اخلاص اس پیٹھ مبنی یوتام نی چون تی مین عمل آسی مزین سنت مبارک کی امی نور سوچ رسول اللہ صلی اللہ علیہ وسلم چھن دنیا اس کن ام موجوب سوزن آمد ربی الاول یہ چھت بدیمو جذبات پنن پان پیش کرت رسول اللہ صلی اللہ علیہ وسلم چھن ام خاطر یور سوزن آمد ربی الاول یہ چھت بدیمو پنن پان او چلتے کودتے پیش کرت یہ چھن محبت چھ نشانی یہ چھن اطاعت و فرما برداری ہن ثبوت رسول اللہ صلی اللہ علیہ وسلم چھ دنیا اس کن سوزن آمد امی موجوب وما آتاکم الرسول فخذو وما نہاکم عنہ فانتہو واتقوا اللہ ان اللہ شدید العقاب مجمع الفتاوی سندر لیکن شیخ الاسلام علامہ ابن تیمیہ سری پڑی رحمت اللہ یہ چھ واحد شخصیت کائنات مز گزرے مز سلفو مز گزرے مز پن صدی مز گزرے مز یم پانچ ہتھ کھوت زیادہ کتاب چھ لیچ مز کوتا پانچ ہتھ کھوت زیادہ کتاب یم لیچ مز شیخ الاسلام علامہ ابن یم سنز مجمع الفتاوی سترہن جلدن اندر چھ یم گوڈنک درش دیتمت پن زندگی اندر وہور عمر مز کچوہر عمر مز یتمز قاضی القضاس موجود یتمز تمام علماء موجود یل صرف گوڈنک درس دیت بسم اللہ الرحمن الرحیم اس پہ شیخ الاسلام علامہ ابن تیمیہ سری پڑھو رحمت اللہ علیہ قاضی القضاء گو حیران علماء گئے حیران یل بسم اللہ الرحمن الرحیم اس تشریح کر کئی شیخ الاسلام علامہ ابن تیمیہ رحمت اللہ علیہ یہ چھ مجموع الفتاوی اس مز لکھن وچھو صاحب سب کت پٹ گئے کامیاب اس کیاز گئے خار تو ذلیل اس کیاز گئے ناکام تم ایسی ون دہ آیات ہچنی کچھ آیات تریم وری شازیت مزید کچھ وری شو بزن ون قطر ٹنکر مسلمان اتلو تھو دہ آیت چھو ہشمت یت مجید مز ہشمت چھا لڑائی بغور حس جگڑ بغور حس فتنہ بغور حس فساد بغور حس مسجد چھ تیلی مکمل یل تو دہ دہ آیت یت ہچو یل تو سبئی تو مسئی درسگاہ پنن آباد کریو یل تو شامن پان بیو درس قرآن اس من درس حدیث اس وز نو وری لگ عبداللہ ابن عمرس پڑنس کچھ وری نو وری لگ عبداللہ ابن عمرس پڑنس سورة البقرة کوتا لگس پڑنس سورة البقرة بشس من بجرس کن تو تشو علمین یار بجرس کن دل سب بوانا ہاں کتر ٹینچی جامع اہل دیس مسجد بلال اسمس دلن اتھو تھو دیم پن زندگی من چو درسن پڑمت سورة بقرة پڑمت چا درسن سورة بقرة اس نے فرصت ہے اس کیاز گھن در بد در اک دو اکس پیرس بے دو بیس پیرس اک دو اکس مولویس بے دو بیس مولویس اک دو اکس جائے بے دو بیس جائے اس چھ دپن اس گوس نماز بغیر گرس میلن سکون اس گوس ذکر بغیر گرس میلن سکون اس گوس تلاوت بغیر گرس میلن سکون بہ گوسس گھن آباد میانس گرس مز گوس نہ آسن نہ تلاوت ذمہ داری نہ صبح سلی وقت ذمہ داری نہ گو سبحان اللہ میانہ ماجہ پین پڑھن تری تری لٹ نہ گوس الحمد للہ میانہ کور پین پڑھن تری تری لٹ نہ گوس اللہ اکبر تری تری ژوئی تری لٹ میانہ ماجہ پین پڑھن تمس گو مشربی یل فاطمہ زیادہ کام کرن کرن تھکاوٹس مز کت مز تھکاوٹس مز تم تل پن خاند ست یل فتوحات میل مسلمان ول سا آز گھو پنس ابا جان محمد رسول اللہ صلی اللہ دپوس فاطمہ شی چکی پھرن پھرن گریٹن پھرن پھرن اتس گم چپون ویا رسول اللہ
صلی اللہ علیہ وسلم اتھا لکھے کہ بدھات فاطمہ الزہرا رضی اللہ تعالی عنہ وان جس وہ کامیابی پروردگار وان جس وہ فتح رب کائنات وان دیو نوکر وان روز نہ یہ چکی پھر نہ چھکت کمس فاطمہ رضی اللہ تعالی لگا ات نسک دینس محمد رسول اللہ اللہ اکبر اللہ اکبر ول سب دے خادم سوت یم سے ثیا طاقت بخشی ذات پاک حضرت اللہ عام اصطلاح مز ونان تسبیح فاطمہ تسبیح فرمو چین نوکر سن ضرورت ثز تاون ورد دبا سبحان اللہ الحمد للہ اللہ اکبر کار حض گبرو یاد ہے مسجد بناون والے مبارک اب گو پرت نمازن پت کم از کم دہی لٹ تری تری لٹ یا ہت لٹ بیا گو شنگن وقتن میان گوبرا ہیون کم سبحان اللہ پڑ زی تری تری لٹ الحمد للہ پڑ زی تری تری لٹ ثوئی تری لٹ پڑ زی اللہ اکبر جسمانی طاقت دی پروردگار یوتام مے مطالعہ مے کر زو تسی اگر کس خبر آس اخ صحابی آمت اخ صحابی اکھ لچھ پنژہ ساس یا اکھ لچھ دہ ساس صحاب صاحب امہ کھت کم زیادہ یمو من اکھ میس مطالعہ مز مے شاگردس یم ون مے نا قرآن مجید تگن پڑھن یا رسول اللہ صلی اللہ علیہ اگر آز پنن بستی مز ہمو سام پنن گرن ہمو سام مسجد کم خاطر بنانا قرآن ہچو پڑھو قرآن مہارت کرو حاصل حدیث ہچو غسل ہچو یہ ہچو آداب یہ ہچو اخلاق یہ ہچو کردار مسجد نور گس ون یت سرسی علاقہ گاشرا تیل مسجد ہند مقصد پور گسن اگر صرف مسجد مز پانچ وقت پڑ تم تن مسجد مز پڑھن کی پڑھن چا پڑھن چھا کان ہک ون وقت کان ہک ون ترے وقت کان ہک ون چور وقت کم ای لوک آسن کتر ٹنگ مسجد مز پانچ یا شے نفر یم اتھے کم تھوت تلت اش ہکن پانچ وقت برابر ادا میانو عزیزو میانو شفیقو میانو رفیقو فرموہ ز شنگن برہ گوڈنیتھ سبحان اللہ پڑھن الحمد للہ پڑھن اللہ اکبر پڑھن جسمانی طاقت کری عطا ذات پاک حضرت اللہ جل شانہ یت نچ موچی پڑھنے خاطر تیار نچ نچوی پڑھنے خاطر تیار نچ کھاودی پڑھنے خاطر تیار یت گس امس چھپر پھاڑ کے سوزن پیر پرستی چھ اوی زیادہ مولوی پرستی چھ اوی زیادہ بازی مئی اور امی موجود کہ پان گس نہ پین امس محنتہ کرے سو اب سبو من چھ مے اک سند پڑھ بوت یم عرض کور بوچھس قران پڑھنے نش اجیس یو تام بو ون قران ہچ تو تا ون مے بو کیا پڑھنے ماز مس مے چھن تگن سورہ فاتحہ تہ زم سور پڑھ اگر آز یہ نسخہ آس بگراؤن مے یا ژے آسی بگراؤن نسخہ مے چھ باسن 70% سانہ ماجہ 60% سانہ ماجہ چھ تم یمن مے یہ نسخہ چھ دن دن چکا یمن نہ سورہ فاتحہ تگان پڑھن کی یمن نہ زمسور تگان پڑھن کی صحاب صبو من مے اک سن گومت نظر اس آو تو عرض کورم بس قرآن پڑھنے نش عجز یوتام بہ قرآن ہچ مے ون تو بہ کیا پڑھ نمازن مز فرمو ثز پڑھن سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوۃ الا یاد تھو سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوۃ الا باللہ الا باللہ مگر آج اس نظر دمو آج اس قرآن مجید کے نور نش محروم حدیث مبارکہ کے نور نش محروم ایمان کے معنی نش محروم نماز ہند معنی نش محروم نماز ہند روح نش محروم سانن گرن اندر چھ اوے حالات بد سے بدتر گسن تت کورک سوال نیرن نیرون ہو تت کورک سوال مسلم کے حوال
محمد رسول اللہ صلی اللہ علیہ وسلم مجلس مس فرموک بہ کرو تہ کی سوال میان سوالات دیو جواب وہ جواب دن وول کس اس تو سوال کی اس گڈنک سوال اس من اصبح منکم صائما مے کن تھجو توجہ گبر میں فرموک کس سو یم صبحن کر نفلی روزس مز پنن پان پیش فرض روزن کی کس روزا قال ابو بکر انا ابو بکر گو کھڑا دپن مے چھ تھومت از تہ نفلی روز گڈنک سوال دیم سوال قال فمن تبع منكم اليوم جنازه کش سو یم از کنسی ہندس جنازس مز کر اتبا یعنی جناز پڑن کنس قال ابو بکر انا ابو بکر گو کھڑا دپن مے چھ جناز تہ پڑمت از قال فمن اطعم منكم اليوم مسكينا کش تائمن سو یم از اخ مسکین چھکام قال ابو بکر انا ابو بکر گو کھڑا دپن مے چھ مسکین تہ کھومت کو سوال گئے چورم تہ بوزو فمن عاد منكم اليوم مریضا کش تائمن سو یم از بیمارس چھ خبر قال ابو بکر انا ابو بکر گو کھڑا دپن مے چھ یم ژوروے کامہ کرمژ یا رسول اللہ کیا فرماک راوی کرمن قال فقال رسول اللہ صلی اللہ علیہ وسلم مجتمعنا فی امرئ دخل الجنہ یم صاحب سنس نامہ اعمال سمز اکی دو یس عمل گئی جمع جنت دی ذات پاک حضرت اللہ چھا سنس سماج سمز کردار چھا چلس مشن فرزن رو چکن کرت تو نفلن چھنا نفلن چھن کتھی من عمل صالحا من ذکر او انسا یس تہ مردو مز عمل کرے ایمان آسنے کس حالتس مز یس تہ زنو مز ایمان حالت کس مز عمل کرے عمل صالح فلن نحیینہم حیات طیبہ زندگی ہن مٹھاس کرے ساتا زندگی ہن سکون کرے ساتا زندگی ہن خیر کرے ساتا زندگی ہن بلائی کرے ساتا زندگی ہن امن کرے ساتا زندگی ہن راز کرے ساتا زندگی ہن لطف کرے ساتا زندگی ہن خیر و بلائی کرے ساتا ذات پاک حضرت اللہ جل جلالہ جل شانہ یہ چھ مسجد بناونک مقصد اللہ تعالیٰ دین بوزن پت عمل کرن توفیق سانن کبیر صغیر گنہن کرن مغفرت سانن عابن کرن پرد پوشی سانی ہم تہ غم کرن دور سانی پریشانی کرن دور پروردگار سانن گرن ہاو امنک بہار سکونک بہار سانن گرن ہاو اعمال صالحاتن ہن بہار پروردگار یم گام کن بیمارن شفا یم مجلس ہندن بیمارن شفا پروردگار یم گام کن مومنن تہ مومناتن مغفرت ترے ساس روپی چھ حاجرہ بانو پروردگار قبر کرس پر نور لحد کرس پر نور والدہ محمد امین میر زہ ہتھ روپیہ دعائی مغفرت پروردگار لڑ لڑ کر جنت عطا باقی مومنات انسان باقی مومن انسان دعائی شفا خاطر چھ دہ ساس روپیہ ثناءل میر سب پروردگار کرس اندرم مرضن اندر شفا نثار احمد میر سب پروردگار کرس شفائے کاملہ عطا کرس شفائے عاجلہ عطا دہ ساس روپیہ چھ زوجی عبدالخالق میر دعائی شفا پروردگار اندرم مرضن اندر شفا نبرم مرضن نبری شفا پانچ ہتھ روپیہ غلام محمد ترے والد اعجاز سب پروردگار امس تہ کر رچر تو خیر تو شفا کرس عطا پروردگار مرحل کرس سہل تو آسان باقی تمام مومنن تو مومنات انسان پانچ ہتھ روپیہ چھ جلال الدین بٹ دعائی شفا خاطر پروردگار امس بیم مارس تہ شفا اکھ ساس روپیہ چھ نصرت اختر شفا خاطر پروردگار امس سانہ ہمشیرس تہ کر شفائے کاملہ عطا شفائے عاجلہ کرس عطا پانچ ساس روپیہ چھ ارم جان پروردگار امس تہ کر شفائے کاملہ شفائے عاجلہ عطا صدر یونٹ نثار احمد میر تہ والدہ نثار احمد میر یمن سارنی بیمارن سان یہند اسہ ناؤ چھ معلوم تمن سارنی کر شفائے کاملہ تہ شفائے عاجلہ عطا پروردگار یم گوبری اسہ بے روزگار چھ یمن کر رت روزگار عطا اس وقت مسجد کا قرضہ 2,50,000 یمن چھ ڈائی لچھ روپیہ ونیک تامت قرض رود مت باقی اس تہ کرو پنہ طریقہ یمس یہ آس ضروری چھن سارنی یمس یہ آس کان پانچ ہتھ کان ساس یمس یہ آس کانسہ آس پانچ ساس طاقت کانسہ آس دہ ساس طاقت اجتماع چھن اس امی موجوب کرن تاکہ اس گژھو کنی جائے تنگ کرن پنن سامعین نہ بلکہ چھ اس خوشی سان یس زن ات سلسلس اندر یژھ معاونت کرن پنہ دل چہ
گہرٲیی سان تٔمِس چھِ أسۍ گُزٲرِش کَران سُہ کَرِ یَتھ سِلسِلَس اَندَر معاونت. اللہ تعالیٰ ہَن آسہِ واریاہَن یٲری کٔرمٕژ. أسۍ تھٲیِو وعدٕ کٔرِتھ بہٕ دِمہٕ 1,000 رۄپیہِ 500 رۄپیہِ. تُہۍ وٕچھِو کہِ بہٕ اوسُس أدی حدیٖث مُبارک پَران, فرماوان ٲسۍ حَسِّنُوا أَمْوَالَكُمْ حَسِّنُوا أَمْوَالَكُمْ بِأَدَاءِ الزَّكَاةِ, پَنٕنِس مالو جایدادَس کٔرِو رٲچھ زکات ادا کرنس. حَسِّنُوا أَمْوَالَكُمْ بِأَدَاءِ الزَّكَاةِ, پَنٕنِس مالو جایدادَس کٔرِو رٲچھ کَمہِ سۭتۍ زکات ادا کرنہٕ سۭتۍ. پَتہٕ اوس سۭتۍ تٔمۍ اوٚنمُت بیاکھ حِصہٕ حدیٖث مُبارکو, وَدَاءُ مَرْضَاكُمْ بِالصَّدَقَةِ, پَنٕنٮ۪ن بٮ۪مارٮ۪ن ژھٲنڈِو دوا اللہ تعالیٰ سٕنٛزِ بارگاہہِ منٛز صدقہٕ تہٕ خیرات کرنس. صدقہٕ خیرات کٔرِو, کٔرِو مسجِدن مدد, کٔرِو مدرسن مدد, کٔرِو مُستحقن مدد, کٔرِو پَنُن بیت المال آباد, کٔرِو پَنٕنہِ یہِ مسجِد آباد. أسۍ تھٲیِو وعدٕ کٔرِتھ 10,000 رۄپیہِ 5,000 رۄپیہِ 4,000 رۄپیہِ. رۄب العالمیٖن کاسِو غم تہٕ پریشٲنی, رۄب العالمیٖن کٔرنِو دِنہٕ دُنیا آباد. یِم حاجات ہٮ۪تھ چھِ أسۍ اورٕ آمٕتۍ, بہٕ ہٮ۪کہٕ تِم حاجات کٔرِنۍ روا. رۄب العالمیٖن کٔرِنۍ یَتھ علاقَس عبدل آباد, یَتھ گامَس عبدل آباد, یَتھ مجلِس عبدل آباد. پَروَدِگار کٔرنِو تۄہہِ تہِ ہَمو نِش آزاد, غمو نِش آزاد. پَروَدِگار کٔرنِو گَرَن ہُنٛد سکوٗن عطا, گَرَن ہٕنٛز مِٹھاس عطا, خیرو بَلٲیی کٔرنِو عطا. رۄب العالمیٖن دِنِو آسمٲنی آفاتو نِش نجات, زمینی آفاتو نِش نجات. اولادن ہٕنٛدۍ ذٔریعہِ ہٲینو اللہ تعالیٰ رٕژرُک بہار, اولادن ہٕنٛدۍ ذٔریعہِ شہلٲیِن سانہِ چشمہٕ پروردگار. تِمن کٔرِن اللہ تعالیٰ حیہُک لِباس عطا, شرمدٲری ہُنٛد لِباس عطا. سانٮ۪ن کورٮ۪ن کٔرِن پردٕ پوٗشی, سانٮ۪ن گوبرن کٔرِن پردٕ پوٗشی, سانٮ۪ن زِٹھٮ۪ن تہٕ کٲنٛژن کٔرِن پردٕ پوٗشی, وَنن والٮ۪ن تہٕ بوزن والٮ۪ن کٔرِن پردٕ پوٗشی. اے عرشہِ والہِ, یِم اَسہِ زٲنِس تہٕ گۄناہ گٔمٕتۍ تِمن کر مغفرت, یِم نادٲنِس تہٕ گۄناہ گٔمٕتۍ تِمن کٔرِن مغفرت. زٕ ژور لٔڑکہٕ وۄتھن تھوٚد, یہِ کینٛژھا تۄہہِ توفیٖق آسہِ, کٲنٛسہِ 500, کٲنٛسہِ 1,000, کٲنٛسہِ 2,000, ییٚمِس یہِ طاقت آسہِ سٲری کَرن یَتھ اَندر شموٗلیت. رۄب العالمیٖن کَرِو پَنٕنِس رحمہٕ کرمَس اَندر جاے, پَنٕنِس فضلُ احسانَس اَندر کَرِو رۄبہِ کایِنات جاے. رۄب العالمیٖن کٔرِن سانٮ۪ن شعوٗری گۄناہن تہِ, سانٮ۪ن لاشعوٗری گۄناہن تہِ مغفرت. رۄب العالمیٖن کٔرنِو یہِ مسجِد آباد کَرَن والٮ۪ن ہٕنٛدۍ خانہ آباد, باقٕے مساجِد آباد کَرَن والٮ۪ن ہٕنٛدۍ خانہ آباد. رۄب العالمیٖن کٔرنِو ییٚمیُک فیض دُنیاہَس اَندَر تہِ عطا, آخرَتَس اَندَر تہِ عطا. رۄب العالمیٖن کٔرنِو دُنیاہَس اَندَر تہِ مٲلِس ماجہِ عِزت عطا, اولادَن عِزت عطا, گَرِکٮ۪ن عِزت عطا. رۄب العالمیٖن کٔرنِو تۄہہِ تہِ دُنیاہَس منٛز وِقار تہٕ مقام عطا, اَسہِ تہِ دُنیاہَس اَندَر وِقار تہٕ مقام عطا. تۄہہِ تہِ قبرِ ہِنٛدۍ تنٛگی تہٕ تاریٖکی نِش نجات, اَسہِ تہِ قبرِ ہِنٛدِ تنٛگی تہٕ تاریٖکی نِش نجات. رۄب العالمیٖن کٔرنِو تۄہہِ تہِ جنت الفردوسَس اَندَر جاے, اَسہِ تہِ جنت الفردوسَس اَندَر جاے. یِم بُزرگ مےٚ سۭتۍ, یِم نوجوان مےٚ سۭتۍ, یِم اطراف اکنافو پٮ۪ٹھ سٲنۍ ذِمہٕ دار آمٕتۍ, سٲنۍ حسیٖر جمیٖل چہرٕ آمٕتۍ, اللہ تعالیٰ کٔرنِو تُہۍ عِزت و وِقارَس اَندَر جاے, کامیٲبی تہٕ کامرٲنی اَندَر کٔرنِو جاے. سارنٕے مُسلمانَن کٔرِن اللہ تعالیٰ یَتھ دُنیاہَس اَندَر تہِ کامیاب تہٕ آخر رَتَس اَندَر تہِ کامیاب. رۄب العالمیٖن کٔرِن طالبہِ عِلمَن تہِ کامیاب, طالباتَن تہِ کامیاب, یِم بے روزگار تِمَن کٔرِن حلال روزی عطا. محمد امیٖن پٔرۍ بانٛگ میٖر دِ 2,000 رۄپیہِ. محمد امیٖن میٖر صٲب دَپَن بہٕ پَرٕ بانٛگ تہٕ یِم دِن 2,000 رۄپیہِ مسجِد شریٖفَس. رۄب کٔرِن یِہُنٛد نظرانہٕ قبوٗل, دِنو دُنیا کٔرنِکھ آباد تۄہہِ سارنٕے مُسلمانَن سان. رۄب العالمیٖن کٔرنِو یَتھ دُنیاہَس اَندَر تہِ تۄہہِ عِزت و وِقار عطا, آخرَتَس اَندَر تہِ عِزت و وِقار عطا. رۄب العالمیٖن کٔرِن سارنٕے مُسلمانَن. پرویز احمد راہ, تِمن چھُ اکھ پَنُن عزیٖز تہٕ شفیٖق نٮ۪بر بغر زِ علاج. رۄبَس منٛگو پروردِگارا کر أمِس بیمارَس تہِ شِفاے کامِلا عطا, شِفاے عاجِلا کرُس عطا. یِم ییٚتہِ وادی اَندَر بیمار تِمَن سان, یِم بغر زِ علاج آوُٹ آف سٹیشَن تِمَن تہِ کٔرِن شِفاے کامِلا تہٕ شِفاے عاجِلا. رۄب کٔرِن سانٮ۪ن تمام مومِنَن تہٕ مومِناتَن مغفرت, یِم زانہوکھ تِمَن مغفرت, یِم نہٕ زانہوکھ تِمَن مغفرت. یِم بے اولاد گُزرٲمٕتۍ تِمَن کٔرِن مغفرت, بے اولادَن کٔرِن اولاد صالحہ عطا, بے اولادَن کٔرِن اولاد صالحہ عطا. اَسہِ چھِنہٕ سوٗزمٕتۍ تِمَن بَنن نیک تہٕ پرہیدگار. رۄب العالمیٖن کٔرِن اَسہِ سکرات الموت سہل تہٕ آسان, پٔتِم لمحات سہل تہٕ آسان. وآخر الدعوانا ان الحمد للہ رب العالمیٖن, والسلام علیکم ورحمۃ اللہ.